ओम नमो नारायणाय। गीता माता की जय। गीता माता हिंद श्री चरणन हुन ध्यान करन वतिस 30वें अध्याय हिंदिस 29 श्लोकस। वंकन परवस 29 तो 30 श्लोक यकजा। गड परवस 29 श्लोक पत परवस 30 श्लोक। अठोवि श्लोकस मज पोर कि पुरुष सारनी मन संभाल सन स्थित परमेश्वर समान वुछ सह पन्निस पानस नष्ट करन की सह परम गति प्राप्त गस। उनत्रिमस मज वुछो भगवान क्या वनान यो कर उच्चारण। प्रकृतिरेव च कर्माणि क्रियमाणानि सर्वेषा या पश्येति तथात्मानम् अकर्तारं स पश्यति। 29 श्लोक बेकर उच्चारण। प्रकृतियैव च कर्माणि क्रियमाणानि सर्वेषः या पश्येति तथात्मानम् अकर्तारं स पश्यति। अमे श्लोकुक अर्थ छु कि युस पुरुष संपूर्ण कर्मन हर प्रकार प्रकृति सती करन वल वुछ यम हसा प्रकृति सती गछन यम कर्म सारी तो आत्मास अकर्ता माने सह यथार्थ पट वुछन सही मायनन मज वुछन सह यथार्थ वुछन। सह यथार्थ वुछन। त्रेम अध्याय हिंदिस 27 28 तो 14 अध्याय हिंदिस 19 श्लोकस मज समस्त कर्मन हुंद गुणों सत करन यन वल आमुत वनन तो 5 अध्याय हिंदिस 8 तो 9 श्लोकस मज सारनी इंद्रियन हंदन विषयन मज बर्तनुक आमुत वनन मगर यतनस सारनी कर्मन प्रकृति सत करन वल वुछनुक आमुत वनन यिथ कन त्रेय तरीक वर्णनुक अभिप्राय क्या यह करो स्पष्ट पे वुछो वन क्या। यथ अध्याय हिंदिस 27 श्लोकस मज वोन भगवान क्षेत्रगी के संयोग कथ यम संयोग सत मकलनिक वपाय वोन भगवान परमात्मा सत पनुन स्वतः सिद्ध संबंध प्रजनाउन तो प्रकृति यानी शरीर सत पनुन संबंध चटुन। 27 तो 28 श्लोकस मज वोन भगवान परमात्मा सत संबंध पहचान कथ। वह यम 2 श्लोक यमन मज वनान भगवान प्रकृति सत संबंध चटनच कथ प्रकृति सत थो तुम संबंध कहें भगवान यचान वार वार चटो तो यह संबंध सोरे यह संबंध और योर अनु चटित यह जोड़ो तुम परमात्मा सुई गो यु संपूर्ण क्रियायन हर प्रकार प्रकृति सती मानि सपदन तो पन्निस पानस अकर्ता मानि कि बहुस न कहीं करन वोल सह यथार्थ पे।
بھگوان چھ ونان ستوگن رجوگن تو تموگن یم ترنوے گن چھ پرکرتی ہند کاریہ سمست اندری من بدھی تو گن ایوم اندرین ہند وشے یم زن چھ ساری چھ یمن گنن ہندی وستار اس لیے اندرین ہندس وشیس مز برتن وچھن گنن ہند گنن مز برتن ارتھات گنن مز پنن کام کریں تو گنو ستی ترگنمئی مایا ست سمست کرمن ہند سپدن یہ گو سارے کرمن پرکرتی ستی مانن سپدن اس لیے ہر جائے یہ اکی کت آمز خالی ات مز کن پرکار کان بید تہ سارے جائن مز یہ ابپراے کہ آتماس مز کرتا پنک ابھاو وچھن یا پشیتی تتھا آتمانم اکرتارم س پشیتی اکرتارم س پشیتی اکرتارم آتما نیتی شدھ بدھ مکت تو ہر پرکار وکارو ست رہت پرکرتی ست ات کہین تہ سمبند اس لیے نہ یہ کنیک کرم کرتا نہ کرم کس پھلک یہ بھوکتا کن امی کتھ ہند اپروکش باو سان انبو کرن گو آتمہس اکرتا سمجھن اس وی یت کن وچھ سہ ہسا یتھارت پہ وچھ امہ ام سز مہما پرکٹ گژھان ابپراے کہ یہ کہ اس آتمہس من بدھی تو شریر کے سمبند ست سمست کرمن ہند کرتا تو بوکتا سمجھ تم سند وچھن برہم یکت آسن ست غلط سوریہ ادے گژھان پتہ سہ مدس مز دوپہرس مز پتہ است شامن گژھان امہ ست معلوم گژھان کہ پراتہ سوریہ ادے گژھنس پٮ۪ٹھ پرکاش مدھیانس تک دوپہرس تام بڑھان مدھیان پٮ۪ٹھ دوپہر پٮ۪ٹھ سوریہ استس تام پرکاش کم پتہ وار وار گژھان مگر یم سات سوریہ است گژھان پور تمہ پتہ نصب رٲژ تام اندکار بڑھان پتہ نصب رٲژ پٮ۪ٹھ سوریہ ادیس تام بیٚیہِ اندکار پتہ گھٹان کم گژھان واستوس مز یس پرکاش تو اندکار سوکشم سندھی ملاپ سنیوگ سہ مدھیان ارتھات مدھیہ راتری ارد رات سہ وچھان سوریہ ادے تو سوریہ است کے سمے سہ پتہ لگ امہ درشٹی ست پرکاش تو اندکار کریا چھن مٹان یہ پرت وقت آسن یتھے کن سرگ تو پرلے مہاسرگ تو مہاپرلس من پرکرتی ہز کریا نرنتر پرت وقت روزان
أتھ क्रियाशील प्रकृति सۭتۍ ییٚلہِ یہِ पुरुष संबंध جوڑان چھُ تمہِ ساتہٕ چھُ یہِ شریر سۭتۍ سپدن وٲلۍ स्वाभाविक क्रियायہِ تداتمہِ کران اور تتھ منٛز پریتی کران. یا پشیتی تتھاتمانم اکرتارم پشیتی. प्रकृति तो तमि कार्य स्थूल सूक्ष्म तो कारण शरीरन मज खोन चोन पकुन टुकुन वथुन बिहुन हिलुन डुलुन शंगुन वथुन चिंता करें समाजिस्त गसुन यम ते क्रियाएं छ यम छ प्रकृति सहित सपदन स्वयं सहित छन यम सपदन. युथ कहीं युस ये वुछन छु अर्थात अनुभव करन छु सु वास्तवस मज ठीक पट वुछन. कारण छु कि युथ वुछन सहित छु पनुन पानस मज अकर्ता तो अकर्ता पनुक अनुभव करन सु कि बुछुस न ये करन वोल का बुछुस निमित खैली. योस कुंत्रहिम शुलूक पत अथ सहिम शुलूक तो सह करो उच्चारण वन तथ मज वो क्या भगवान यदा भूत पृथक भावम एकस्थम अनुपशीयति ततैव च विस्तारं ब्रह्म संपद्यते तदा. त्रिहिम श्लोक पर यदा भूत पृथक भावम् एकस्थम् अनुपश्यति ततैव च विस्तारम् ब्रह्म संपद्यते तदा. अमि श्लोकुक अर्थ छु यमि छन ये पुरुष भूत प्राणियन हिंद अलग अलग भावन अकिस परमात्मा मं स्थित तो बे तमिस परमात्मा सहित संपूर्ण भूत प्राणियन हुंद विस्तार वुछ तमी छन छु सच्चिदानंद भगवानस प्राप्त गसन. सेठा बड़ कथ भगवान यत्नस सेठा गंभीर कथ आत्मावलोकन कथ. प्रकृति हिंद स्वरूप क्रिया तो पदार्थ क्रिया संबंध विच्छेद करने खतर आमुत वन कुंत्रहिम श्लोक तो पदार्थों से संबंध विच्छेद करने खतर छु ये त्रिहिम श्लोक आमुत वन. यानी होथ मज त भगवान वनन कि संबंध सेटिव यथ श्लोकस मज त वनन संबंध सेटिव और यमन दोनवनी श्लोकन मज भगवान वनन कि प्रकृति से संबंध सेटिव सु क्या प्रकृति हिंदी दोनवे रूप क्रिया तो पदार्थ. दबन यमि काल यम वक्त साधक संपूर्ण प्राणियन अलग अलग भावन तिहिंदन अर्थात त्रिलोकी मज यम ते जरायुज अंडज उद्बीज स्वदेज प्राणी पद गसन छ तिमन प्राणियन हिंद सूक्ष्म स्थूल तो कारण शरीरन अक्सी प्रकृति में स्थित वुछ तमी काल छ सु ब्रह्मस प्राप्त गसन. भूत पृथक भावम पद छु येतत ये कमिक वाचक छु अथ सहित छु अक्सी मन स्थित तमि अक्सी सोरे विस्तार वुछनुक मतलब क्या छु.
یدا بھوت بھاو پرتھک ایکستھم انپشیتی یس سا الگ الگ بھاوو ست اکسی من ستھت تمس اکسن ست سارکوی وستار وچھ تمیک مطلب کیا چھ گو یم تی چراچر سمست پرانین ہز اتپتی کھیتر تو کھیترگی کے سنیوگ ست آئی ونن 13 ادھیائے ہند 27 شلوکس مز بیٚیہِ یم سمست بھوتن مز پرمیشور کس سمبھاوس مز وچھن خاطر آو ونن 27 شلوکس مز سو سمست پرانین ہند خاطر چھ واچک یتت بھوت پرتھک بھاون آمت ونن اور یت کئی چھ بھگوان ونان اتنسن یس سمست پرانین کیول اکس پرماتماس مز ستھت اور تم سند ست سارکوی وستار وچھ سہ ہسا چھ ٹھیک وچھن یت کن وچھت سارنی اکسی مز ستھت تو اکہ ست سارنی کن وستار وچھن ترلوکی مز یم تی ستھاور جنگم پرانی چھ ٹھہرن ول رکن ول تو پکن ول ٹکن ول تمن ہند شریر نام روپ آکرتی منوورتی گن وکار سوری کی اکہ پرکرتی ست پید گژھان سمپورن پرانین ہند شریر تہ چھ پرکرتی ست اتپن پرکرتی منزی ستھت روزان تو پرکرتی منزی لین تہ گژھان یت کن وچھن وول جس امہ طریقہ وچھ ات سہ چھ برہمس پراپت گژھان ارتھات پرکرتی ست اتیت سوتہ سدھ پنس سوروپس پرماتماس پراپت گژھان یت کن پرتھوی ست پید گژھن ول ستھاور جنگم یم تہ چھ شریر تم ساری شریرن مز جس کی پریورتن گژھن چھ روپانتر چھ سہ سورے روپانتر روپ بدلاون یت کن وچھو اس گۄڈنیتھ انو اس میژ کی بیٚیہِ انو بیج بیٲلۍ پھلۍ کی یم تولہوک اس دۄنوے أکسٕے پاترس منٛز تراوو یہ میژ تہِ تہٕ یہ بیول پھوٚل تہِ دۄنوٕنی دِمو پون أسۍ سگ دِمو أسۍ ییٚلہِ یہِ بوٚڑ گژھِ فصل نیرِ اتھ کانٛہہ چیٖز نیرِ اتھ تیار گژھِ اتہِ کینٛہہ سُہ ژٔٹِتھ پتہٕ سُہ فصل پتہٕ ہۄکھناوو یہِ میژ تمہِ ہۄکھنہٕ پتہٕ اگر یہِ میژ بیٚیہِ یہِ اناج اتھ درامُت آسہِ کینٛہہ پھل آسہِ درامُت سُہ تولو میژِ ہُنٛد وزن آسہِ کم گوٚمُت
تو اس پھل آسہِ درامُت تتھ تمیُک وزن آسہِ زیادٕ. یہ چھُ میٚژِ پرتھوی ہُنٛد مٹی یس چھِ میٚژ یس چھِ یہ چھُ پرتھوی اتھ پھلس منٛز روٗپانتر گژھان کرٛہیٛایہِ گژھان یم چھِ پرتھوی پٮ۪ٹھٕے گژھان. یِتھے کٔنۍ چھِ پرکرتی سۭتۍ وۄتپن گژھن وٲلۍ یم تہِ گُن وِکار چھِ تمن منٛز یُس پرورتن گژھان چھُ سُہ چھُ گھٹان بڑان کم گژھان زیادٕ گژھان سارنٕے ہٕنٛز پرکرتی منٛز گژھان سلیٖن. تاتپری چھُ کہِ یِتھ کٔنۍ پرتھوی سۭتۍ پٲدٕ گژھن وٲلۍ پدارتھ پرتھوی منٛزٕے سِتھِتھ روزن سۭتۍ چھِ پرتھوی منٛز لیٖن گژھنہٕ سۭتۍ پرتھوی بیٚیہِ روزان. یِتھے کٔنۍ چھِ پرکرتی سۭتۍ پٲدٕ گژھن وٲلۍ سٲری سنسارٕکۍ پرکرتی منٛزٕے سِتھِتھ روزان پرکرتی منٛزٕے لیٖن گژھان تہٕ پرکرتی روٗپٕے روزان بیٚیہِ. امی طریقہٕ چھُ یِتھے کٔنۍ چھِ زن ستھاور تہٕ جنگم پرانی چھِ پکن وٲلۍ یا ٹھہرن وٲلۍ یمن ہٕنٛدٮ۪ن روٗپن منٛز یُس چیتن تتو چھُ سُہ چھُ نرنتر پرماتماہس منٛز سِتھِتھ آسان. اور یِتھ کٔنۍ چھُ نیم اکھ کہِ پرکرتی سۭتۍ پنُن سمبند ماننہٕ کہِ کارن سوارتھ بدھی بوگ بدھی سکھ بدھی آسنہٕ سۭتۍ پرانین چھُ الگ الگ باوٕ سۭتۍ وٕچھنس پٮ۪ٹھ راگ دوش پٲدٕ گژھان. راگ گژھنس پٮ۪ٹھ چھُ تِمن منٛز گُن گژھان پٲدٕ تہٕ دوش گژھنس منٛز پٮ۪ٹھ چھُ دوش گژھان پٲدٕ. اس لیے چھُ اتھ منٛز پتہٕ بھگوان یِہے ونان تتّویو وِستارم برہم سمپدیتے سدا. برہم سمپدیتے تدا. یدا تہٕ تدا چھُ آمُت وننہٕ. یدا آو اتھ شلوکس منٛز گۄڈٕنیتھ وننہٕ یدا بھوٗت پرتھک بھاوم پتہٕ چھُس پوٚتُس تدا آمُت وننہٕ. آرمبس منٛز چھُ یتھ شلوکس منٛز یدا تہٕ سمافتی پٮ۪ٹھ چھُ تدا. یدا تہٕ تدا چھُ امیُک پرٛیوگ کٔرِتھ چھُ یہِ بھاو آمُت وننہٕ کہِ منُشس ییٚمہِ کھٮ۪نہٕ یہِ گیان گژھِ تمی کھٮ۪نہٕ سا گژھِ تٔمِس برہم پراپت. ارتھات برہم جیو چھُ برہم روٗپے گژھان. اتھ منٛز چھُنہٕ وِلمب تہِ لگان کِہیٖنۍ. یِتھ کٔنۍ یُس سچدانند گن برہمس سۭتۍ ابھِنتا پراپت گژھان چھِ تٔتھۍ چھُ پرم گتی ہٕنٛز پراپتی موکشٕچ پراپتی اتیانتٕچ سۄکھٕچ پراپتی تہٕ پرم شانتی ہٕنٛز پراپتی آمُت وننہٕ. تٔتھۍ چھِ ونان یہِ چھُ 29 تہٕ 30 شلوک. یتھ منٛز زن بھگوانن ووٚن کہِ ییٚمہِ کھٮ۪نہٕ پُرُش سارنٕے بھوٗت سمدایس پرتھک پرتھک باوس منٛز أکسٕے پرماتماہس وٕچھِ سِتھِتھ تٔمِس پرماتماہس سۭتۍ سمپوٗرن بھوٗت پرانین وِستار سان وٕچھِ تمہِ کھٮ۪نہٕ چھُ سُہ سچدانند برہمس پراپت گژھان. یِم ٲسۍ 2 شلوک 29 تہٕ 30 شلوک. پتہٕ وٕچھو أسۍ 31 منٛز کیاہ چھُ
یت ادیائی من کم 2-3 شلوک وی 34 تامت یہ 34 شلوک یت ٲخری شلوک تو بھگوان سن دیا گی سمپورن پورن نارائن سن دیا ست گرو کرپائی ست اور یہ پورا ونکین 29 تو 30 شلوک پتہ وچھو 31 مز کیا برو کن بھگوان ونان کرشنم وندے جگت